ہتو واے حبیبہ، دۄہے کیٛابِن چھُم پٮ۪وان یہِ ہاکھ رَنُن۔ ہتو أمِس گوٚبرِس تہِ ہا ووٚتھ وۄنۍ ٹٮ۪نشن، أمِس تہِ ہا ہوٚکھ وۄنۍ یہِ ہاکھ کھیٚے کھیٚے یہِ میٛادٕ۔ اہنہٕ رووٕے کیٛاہ ژےٚ تو، اَدٕ آز اَن سِنۍ پاوا۔ یَتھ پاورس تہِ ہاو کوٚرُکھ آز تاونس ڈاکھٕے یو۔ تو پاور تہِ ناو تھوٚکھُے۔ آز ہو یی ہا 2 بجہِ پاور۔ ہتو حرامے نوٚن گوٚو پاور کُنہِ۔ مےٚ ہاو چھُ بتہٕ تہِ رننَے، سیُن تہِ رننَے۔ اہنہٕ تلو نیر وۄنۍ وَن اتٮ۪ن کینٛہہ مَژھِ پاوٕے، مَژھِ پاوٕے اَن تو۔ بہٕ ہاو رَنہٕ ہا وۄنۍ گیسٕے پٮ۪ٹھ۔ اہن آزے پاورس تہِ تاونس ڈاکھٕے کوٚرُتھ۔ دۄہے دۄہے چھُ پٮ۪وان یہِ ہاکھ کھیوٚن بیٚیہِ یہِ رازما دال۔ اہنہٕ بہٕ یِمہ خۄشٕک گٔیَس یِم رٔنۍ رٔنۍ۔ تلو آز وَن کینٛہہ نوٚو پہمتھ سیُنہ ہاو۔ نتہٕ اگر میون مَنَکھ نیران ٹھوٗل جوڑہ ہاو۔ اہنہٕ پاور تہِ ییٚلہِ نہٕ آوٕے، وۄنۍ کرہوکھ پتہٕ تیٚلہِ ژیٖرۍ تِم ٹھوٗلٕے۔ ہتَے ساجا، ژٕ کیٛاہ ہا چھَکھ وَنان؟ کیٛاہ ہے رووُے ژےٚ؟ اَہَنہِ أسۍ کُس ہاکھ چھُ کھٮ۪وان دۄہے دۄہے؟ یَوَے ٲسٕے نا ژےٚ ییٚتہِ بیٚنہِ ہے۔ اَہَنہِ تٔمۍ سٕے 15 سِنۍ تھٲے مےٚ برونٛٹھ کَنہِ۔ کَمنٕے دۄہَن کھیوٚوُتھ ژےٚ ہاکھ؟ نَے راتَے ہوتَے اوس، بیٚیہِ اوس اوترٕ۔ اَہَنہِ یَوَے اوٚنُم نا کۄکَر پوٚت۔ اَہَنہِ 350 ڈَبلَنَے اوٚنُم کۄکَر پوٚت۔ سیوٚدُے پیوٚوُم کرٛیٚہن منٛز ؤسۍ ییٚلہِ یِم چَنٛدٕ منٛز تِم 350 درٛایَم چانہِ أمِس بیٚنہِ ہِنٛدِ خٲطرٕ۔ گُلشَن ٲس یَوَے۔ 50 سِنۍ تھٲے مےٚ تٔمِس برونٛٹھ کُن، بیٚیہِ چھَکھ دَپان مےٚ ووٚتھ وۄنۍ ٹٮ۪نشن ہاکھ کھیٚے کھیٚے۔ اَہنہِ، یِہوے ہٮ۪س ہیوٗ چھُے پھیوٗرمُت اوترٕ پٮ۪ٹھ۔ بیٚیہِ چھُ ساروٕے ہٕنٛدِ کھۄتہٕ بہتر گژھان کھیٚنۍ سبزی۔ کیٛاہ روو ژےٚ؟ سۄ چھِ روزان اِنسانَس صحت خٲطرٕ ٹھیٖک یہِ سبزی۔ ماز سۭتۍ چھُ کھسان پھۄکھ، یٔڈ نیران۔ ہتو حبیبہ، کیٛاہ ہو چھُکھ وَنان؟ نو آزے ووت 15 دۄہ ہاکھ کھٮ۪وان، نو بٕے چھَس رَنان۔ ژٕ چھُکھ وَنان مے، دَپان چھُکھ یَوَے اوٚن کۄکَر پوٚت۔ نو ژےٚ چھےٚ پَتہ گُلشَنَس کٔژ دۄہ گٔے سانہِ نیٖرمٕتِس؟ تو آز چھُ تٔمِس ییٚلہِ نہٕ کِہیٖنۍ کہِ 13ہِم دۄہ چھُ تٔمِس آزٕ۔ وٕچھِ یَتھ چھُنہ پَگاہ، تَلہ پَگاہ چھُنہ ماہِ رمضان، اَہَن پَگاہ چھُنہ گۄڈٕنیُک دۄہ دَرُن۔ وٕچھِ سحرَن کیُتھ تہِ ناو روٚن مےٚ کِہیٖنۍ، تَلہ کیٛاہ روٚنُم سحرَن کیُتھ؟ سورُے کینٛہہ چھُ رَننَے۔ وٕچھ آز چھُ کھیوٚن کالچَن تہِ بَتہٕ، بیٚیہِ چھُ پَتہٕ سحرَن کیُن تہِ تھاوُن رٔنِتھ۔ تَلہ وۄنۍ کھٮ۪وان سحرَس تہِ کھٮ۪وان وۄنۍ ہاکھ۔ تَلہ ژٕے وَن، وٕچھ حبیٖبہ، اگر ژےٚ خۄدا رٔچھِن، وۄنۍ کھٮ۪وان سحرَس تہِ ہاکھ، آزَے گۄڈٕنیُک دۄہ، وٕنہِ ناو چھُ پوٗرٕ پَتہٕے خبر أزۍ چھا رَنُن سحر کِنہٕ صُبحن۔ یِم چھِنو پَتہٕ مسجدَن پٮ۪ٹھ کالچَن کَران اعلان۔ وٕچھ وۄنۍ زَن اوس رَنُن أزۍ۔ تَلہ پَتہٕ کیٛاہ رَنہٕ بہٕ؟ تَلہ پَتہٕ کیٛاہ رَنہٕ بہٕ تَمہِ وِزِ؟ تَلہ ژٕے وَن حبیٖب۔ ہتَے ساجا، یہِ دۄہ چھَکھ رَنان تی رٔنۍزِ۔ اَہنہِ وٕنہِ ناے چھُ کنفرمٕے، وۄنۍ کَتہِ چھِ پَتہ پگہٕے چھُ روزُن روزدر۔ دَپان ہے کٕم تامَتھ چھِ ٲسمٕتۍ بیٖٹھمٕتۍ آز روزدر۔ دَپان ہے عربٕکۍ چھِ ٲسمٕتۍ أزۍ بیٖٹھمٕتۍ، تیٚلہِ ہے آسہِ اَسہِ ضروٗری پگاہ روزُن۔ اَہنہِ وۄنۍ ما چھِ پوٗرٕ پَتہ، بلکہِ زَن یہِ آو یہِ رٮ۪تھ ترٛٲو۔ تیٖژ ہن تہِ ما چھِ پَے، وۄنۍ یہِ دۄہ چھِ ٲسٕکھ کران اورٕ یورٕ۔ نیر سا چھۄلہٕ دال چھَنَے، چھۄلہٕ دالہِ منٛزَے رٔنۍزِ أڑ ہَناے۔ سۄ چھِ گژھان بہتر کھۄتہٕ بہتریٖن سۄ چھۄلہٕ دال۔ سۄے رٔنۍزِ، اَتے ہاوَے بہٕ سحرَس کیٛاہ ییٖوٕ تۄہہِ لَے ہِش، کُس مَزٕ ییٖوٕ تۄہہِ کھٮ۪نَس، ییٚلہِ پگاہ روزدَر آسہِ روزُن۔ ہاے افسوس، ہاے افسوس۔ ہتو حبیٖبہ، کیٛاہ بَنی ژےٚ، کیٛاہ بَنی، کیٛاہ رووُے ژےٚ؟ وٕچھ، منٛدچھان تہِ چھِ ما چھُکھ ژٕ یِم کلام وَنان۔ ہتو نیر وۄنۍ زَن اوٚنُتھ آز، آز چھُ گۄڈٕنیُک ماہِ رمضان۔ اہنہٕ، آز گۄڈٕنیُک دۄہ ماہِ رمضان۔ کیٛاہ رووُے ژےٚ؟ نو نیر اَن رۄپیَن 200 یی مَژھِ پاوا۔ اَن نتہٕ کۄکَر پوٚتُے لۄکٹُے پہمتھ اَن، کینٛہہ نتہٕ کینٛہہ اَن۔ گۄڈٕنٮ۪تھ کھٮ۪مہٕ ہاو سِنۍ دٲنہِ اَصٕل پٲٹھۍ۔ اَہن، ژٕ چھُکھ دَپان چھولہٕ دال رٔنِو، ہاے افسوس، نو کیٛاہ رووُے ژےٚ؟ یے رحمتُک رٮ۪تھ ہو چھُ یہِ، رحمتُک رٮ۪تھ۔ اہنہٕ، ییٚمِس نہٕ یَتھ ماہِ رمضانَس تہِ گۄنہَن عفو کَرُن، پَتہٕ ناو چھُ تٔمۍ سٕنٛدِ خٲطرٕ کٕہٕنۍ تہِ رٮ۪تھ ناو یِن پَتہٕ یِتھۍ، یُتھ یہِ اَکھ ماہِ رمضان چھُ۔ اہنہٕ، ییٚمِس آسمانَس تام، سمندرَس تام گۄناہ آسن نہ، تِمو چھِ یَتھ ماہِ رمضانَس گژھان معاف۔ اہنہٕ، ژٕ چھُکھ دَپان أتھۍ چھولہٕ دال رَن ژٕ، ہاے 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 افسوس۔ ہتاے ساجا، وۄنۍ مہ تہٕ کھٮ۪تہٕ ژٕ مےٚ ییٚتٮ۪ن مٮ۪نٛگَے۔ مےٚ ہاے چھِ پاے سٲرٕے یہِ ژٕ وَنان چھُکھ۔ نَے، مےٚ چھَنا پَتہ۔ مےٚ ہاے چھِ پاے چون غرض چھُ یی، ژٕ چھُکھ نہٕ بیٚہوان روزدَرٕے تہٕ اَہنہِ نَے، مےٚ چھِ پَتہ، وۄنۍ کَڑِ ہا یِم أٹۍ أٹۍ۔ تَے بہٕ دَر یوٗز رٮ۪تُک رٮ۪توَے۔ أمِس حبیٖبَس کُنَے تھٲیزِ نظر۔ دوٚرِم نہٕ شوالہٕ 6 دۄہ تہِ، تیٚلے ؤنۍزٮ۪م کیٛاہ ووٚنُتھ ژےٚ۔ تھاے ژٕ نظر، وَلَے بہٕ ہاے گژھَے تیٚلہِ وۄنۍ أمۍ سٕے أمِس پوٚجِس نِشے، بہٕ ہاے اَنَے تیٚلہِ کَٹہٕ ماز پاوٕ ہاے۔ اَتے کھٮ۪مو سحرَس، اگر صُبنٕے اوس روزُن روزدَر۔ اگر نہٕ تہٕ وَلَے تیٚلے وٕچھو پَتہٕ کالۍکٮ۪تھ تہٕ کالچَنَے کھٮ۪مو سُہ ڈنٛگہٕ۔ وٕچھو وۄنۍ کیٛاہ کَرِ خۄداے۔ ہتَے مُسکان جانہ، تۄہہِ اوسوٕ نَے آز پیپر، تۄہہِ کیُتھُے گوٚوُے پیپر، اَصلٕے گوٚو یے پیپر؟ اَہنہِ، مےٚ چھُ باسان یِہوے موٗڈ ژےٚ ڈاوُن ہیوٗ۔ ہتا یژھانٕے چھے، ژٕ کیٛازِ چھکھ غم بران؟ پتہٕ ییٚلہِ ہیوٚر بۄن تہِ آسہِ کینٛہہ، ژٕ وَن مےٚ کیُتھُے گوٚوُے ژےٚ پیپر؟ اہنہِ اگر نہٕ اصل گوٚو، وۄنۍ کیٛازِ چھکھ ژٕ غم بران؟ ژٕ کیٛازِ چھکھ یِہوے دِل ملوٗل ہیوٗ؟ اہنہِ کیٛاہ رووُے ژےٚ؟ خۄش روزِ خۄش، خۄدایے کرِ سورُے سہل۔ یتھے چھُ دپان، آز کھیوٚن سحر، پگاہ روزُن روزدر۔ وُنہِ نہ چھِ پوٗرٕ پتہ کینٛہہ تہٕ مسکان جانہ، دپان ہے ٲسۍ تی تہٕ وۄنۍ چھا باقٕے پتہ پتہٕ أزۍ چھا کھیوٚن سحر کِنہٕ صُبحن چھُ کھیوٚن سحر۔ اہنہِ یتھے چھُ ماہِ رمضان یِنہٕ وول۔ کُس رٮ۪تھ، رحمتُک رٮ۪تھ یِنہٕ وول۔ ژٕ کیٛازِ چھکھ غم؟ ژےٚ کیٛازِ چھُتھ غم روٚٹمُت؟ ہے روز خۄش۔ ہتو بیا، کیٛاہ وَنے ژےٚ بہٕ؟ مےٚ ہاو کریے سٲری مارکس۔ تو لاسٹس ہے پیوم اَکوے سوالو، تتھ ٲسۍ زٕ نمبر۔ تو مےٚ حظ چھِ تِمنٕے تِمن دۄن نمبرن ہُنٛد زیتہٕ۔ زیتہٕ تہٕ زہرو چھِ مےٚ تِمن دۄن نمبرن ہُنٛد۔ تو واے، مےٚ چھُ تیوٗتاہ أنٛدرٕ پھیران۔ یُتھُے پتہٕ مےٚ وُچھ تو تتھ اوسمُت واریاہ سہل جواب لیکھُن۔ تو واے، مےٚ نا روٗد، آو سُہ تتٮ۪ن ذہنسٕے منٛز۔ تو مےٚ حظ چھُے تَمہِ کُے پھیران۔ تو واے، تِم زٕ نمبر پیٚیَم، باقٕیو کریام سورُے ٹھیٖک، سورُیو کریام باقٕے ٹھیٖک، تَمے یو چھُم پھیران۔ ہتے کیٛاہ رووُے ژےٚ؟ ژٕ کیٛازِ چھکھ ٹینشن بران؟ مٔے بر غم، خۄدایے کرِ سورُے ٹھیٖک۔ مےٚ دوٚپ خبر کمیُک چھُے ژےٚ ظٲہرا ٹینشن۔ ژےٚ چھِ یِمن مارکسن دۄن ہُنٛد، نَے 98 مارکس چھِنہ کِہیٖنۍ، سُہ ہا گوٚو واریاہ تہِ کینٛہہ۔ مٔے ہےٚ ژٕ یِمن دۄن نمبرن ہُنٛد ٹینشن۔ تہٕ ییٚلہِ بہٕ اوسُس پننہِ وقتہٕ دِوان ایگزامٕے، کیٛاہ ہاے وَنے ژےٚ بہٕ، بہٕ ہاے اوسُس لمن لمن، ییٚلہِ زیادٕ سے کھۄتہٕ 20 نمبر کران، بہٕ ہاے اوسُس نیٚبرٕ کنہِ پتہٕ وۄٹہٕ آسان تُلان۔ تہٕ بہٕ ہاے اوسُس ییٚتہِ تُلان وۄٹھ، 10 پھٕٹ دوٗر اوسُس تراوان بیٚیہِ وۄٹھ۔ اہنہِ تیوٗتاہ اوسُس خۄش آسان۔ تہٕ بہٕ ہاے اوسُس دِوان یِمن یارن دوستن پننہِ طرفہٕ پارٹی، بہٕ اوسُکھ دپان، آز کٔرۍ مےٚ 20 نمبر۔ اہنہِ ژےٚ چھی پیٚمٕتۍ نمبر زٕ، ژٕ چھکھ أتھۍ پٮ۪ٹھ دِل ملوٗل۔ ہتے کیٛاہ رووُے ژےٚ؟ یہِ ہاے چھُ ہوتا رہتا ہے، مٔے ہےٚ ٹینشن۔ لوٚگ یہِ پنُن بوے بلاے، مٔے ہےٚ ٹینشن۔ ہتو بیا، تمہِ موٗجوٗب ناو چھِسے ونان۔ سُہ ہا اوس مےٚ یاد تہِ نیوٗمُت کٔرِتھ ہو۔ سُہ ہا اوس مےٚ سورُے یاد۔ مگر توٚت وٲتِتھ ہو گوٚو سُہ مےٚ مٔشتٕے۔ پتہٕ ہو پیوٚو مےٚ سُہ وقت گٔژھِتھ یاد، ییٚلہِ اَسہِ مےٚ آنسر شیٖٹ دِتمٕتۍ ٲسۍ۔ اہن پتہٕ ہِشی کتھا، تمے یو چھُم پھیران۔ وۄنۍ اگر نہٕ یاد آسہِ ہم کوٚرمُت اوس سہل۔ یاد کٔرِتھ ہو، مےٚ ہا اوس 500 منٛز 500 اننٕکۍ ٹارگیٹ۔ مگر کتیو، زٕ نمبر ہو پیٚیَم، امے یو چھُم پھیران۔ ہتے مسکان جان، نیرِ خۄدایے کرِ سورُے سہل، یہِ ہاے چھُ گژھان ییٚمہِ قٕسمہٕ۔ نیرِ مٔے ہےٚ ٹینشن، ییٚلہِ ژٕ باقین ژورن پیپرن تہِ یِژٕے محنت کرکھ نا، چاہے دِنی پتہٕ تِم زٕ نمبر ایکسٹرا، چاہے تھٲنی 500 منٛز 500، مٔے ہےٚ ٹینشن۔ نیرِ تارِ مےٚ کیُتھ تہِ چایہِ کپا، بیٚیہِ چیٚیہِ پانس تہِ۔ بیٚیہِ وٕچھ تہٕ یہِ مٔمی کوٚت گٔمٕژ، سۄ ناے چھیی ییٚتہِ۔ اہن ییٚتہِ ناے کٕہٕنۍ، تلے نظر دِ نیر۔ ہتو بیا، سۄ حظ چھے گٔمٕژ تاجہِ نِش گٔمٕژ، تٔمۍ دوٚپ مےٚ وٕنۍ بہٕ دِمے تتہِ نظر تہٕ ییٚتٮ۪ن دیٖزِ یِمن چاے واے اصل پٲٹھۍ کٔرِتھ۔ مےٚ ہا باسان سۄ چھِ آمٕژ، سۄ حظ چھِ پاپہٕ تہِ اپارے کِچنس منٛز تہٕ مٔمی تہِ۔ وَلو بہٕ ہاو دِمے نظر، ژےٚ نا چھِتھ تِم وٕچھمٕتۍ۔ سۄ ہاو گٔیے ٲدۍ، وَنے آو تٔمِس، سۄ ہاو آسہِ آمٕژ تہِ تورٕ۔ وَلو بہٕ ہاو دِمہٕ نظر، بہٕ ہاو وٕچھے تہٕ اگر نہٕ سۄ تیٚلہِ تَتہِ آمٕژ ٲس، تیٚلہِ ہاو گژھے بہٕ توٗرۍ تہٕ بہٕ ہاو دِمے نظر۔ اَکھ وَنہِ سۄ بہٕ پانسٕے سۭتۍ، بیٚیہِ اَنہٕ تارے بہٕ ژےٚ کِژھ چاے تہِ۔ پرٛار ژٕ ییٚتی بیا۔